يا أيها الذين آمنوا عليكم أنفسكم لا يضركم من ضل إذا اهتديتم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. سٮ۪ٹھاہ تۭر چھِ تہٕ یَتھ تۭرِ منٛز چھِ اَسہِ پننِس جسمس تۭرِ ہٕنٛدِ نۄقصاناتو نِش بچاو خٲطرٕ سنٛز کٔرمٕتۍ، لباس چھُ لوگمُت تیُتھ یُتھ نہٕ تۭر پورِ، اور گرمی ہُنٛد چھُ تیُتھ انتظام کوٚرمُت یُتھ نہٕ تۭر سٲنِس بدنس حٲوی گژھِ کِہیٖنۍ اور سون بدن بٮ۪مار تہٕ مریض گوٚژھ نہٕ گژھُن کِہیٖنۍ۔ یِتھ کٔنۍ اِنسانس یہِ جسم واریاہو چیٖزو نِش بچاوُن چھُ، واریاہو خطراتو نِش بچاوُن چھُ، یِتھے کٔنۍ چھُ اِنسانس اکھ مۄلُل سرمایہ اللہ تبارک و تعالیٰ ہن عطا کوٚرمُت، یتھ بُنیادس پٮ۪ٹھ یہِ بنی آدم آدم چھُ۔ اگر تتھ منٛز کُنہِ قٕسمٕچ پھیر فرق گژھِ، اِنسان سٕنٛدِس اِنسان آسنس پٮ۪ٹھ چھُ کوسچن مارک تہٕ سوالیہ نِشان لگان۔ یِتھ کٔنۍ أسۍ جسمس رٲچھ چھِ کران، یِتھ کٔنۍ أسۍ جسمس حفاظت چھِ کران، یِتھے کٔنۍ چھِ اِنسانس پننِس باطنس تہٕ پننِس روحس رٲچھ کرٕنۍ اور سُہ خطراتو نِش بچاوُن۔ تقوہٕچ اکھ تعبیٖر تہٕ اکھ تفسیٖر چھِ یِہے کہِ پننہِ باطنُک، پننہِ روحُک، پننہِ ایٖمانُک رٲچھ کرٕنۍ یتھ دُنیہکِس لوہ لنگرس منٛز، پانس اندر سۄ صلاحیت پٲدٕ کرٕنۍ، پانس اندر سُہ ملکہ پٲدٕ کرُن، پانس اندر سُہ توان پٲدٕ کرٕنۍ، پانس اندر سُہ طاقت پٲدٕ کرُن، پانس اندر سُہ پاور پٲدٕ کرُن۔ یُتھُے اِنسان گۄنہٕ کِس اتھ ماحولس منٛز پھسان آسہِ، یہِ آسہِ نہٕ گۄناہ سۭتۍ پننِس روحس، پننِس ایٖمانس، پننِس باطنس نۄقصان دِوان گژھنہٕ کینٛہہ اور پننِس اتھ ایٖمانس، پننِس اتھ روحس آسہِ رٲچھ کران۔ أتھۍ چھُ ناو تقویٰ۔ أتھۍ مُتعلق چھُ یہِ نماز جمعُک فریاد، یا ایھا الذین آمنوا علیکم انفسکم، اے اہلِ ایٖمان، پننِس پانس کٔرِو رٲچھ۔ اے اہلِ ایٖمان، پننہِ پانُک تھٲیِو خیال۔ کمہِ پانُک؟ پننہِ روحُک خیال، پننہِ ایٖمانُک خیال، پننہِ کردارُک خیال، پننہِ شرافتُک خیال۔ تقویٰ اوس سُہ بُنیٲدی چیٖز، ییٚمہِ خٲطرٕ نمازِ جمعہ کٮ۪ن خطبن ہُنٛد سانز آو کرنہٕ۔ اور تقویٰ اوس سُہ بُنیٲدی پیغام یُس اہلِ بیت علیہم السلام زندگی ہٕنٛدِس ہر موڑس تہٕ ہر قدمس پٮ۪ٹھ لُکن واتناوان ٲسۍ۔ اہلِ بیت علیہم السلامن ہٕنٛدِ زندگی ہُنٛد اکھ بوٚڑ حصہٕ گوٚو أتھۍ پٮ۪ٹھ خرٕچ کہِ لُکن دِن ژین وۄنۍ کہِ لُکھ گژھن با تقویٰ بنٕنۍ۔ اور نہج البلاغُک سُہ خطبہٕ یُس اَسہِ شروٗع کوٚر، یتھ منٛز امام علی علیہ السلامس نِش اکھ صحابی آو، حمام ییٚمِس ناو اوس، تٔمۍ کوٚر مولا علی علیہ السلامس، ییٚمِس أسۍ امام المتقین، پرہیزگارن ہُنٛد امام تہٕ پیشوا تہٕ قائد چھِ ونان، تٔمِس کوٚرُن سوال، صف لی المتقین، میانہِ آگہٕ، تُہۍ یژھنٲیتو مےٚ پرہیزگار کمن چھِ ونان؟ تہٕ آگن دیُتُس جواب، ڈِٹیلس منٛز دیُتنس جواب، 100 قریب خصلت تہٕ صفات تہٕ کوالٹی گِنٛزرایَن پرہیزگارن ہٕنٛز۔ اور تِمو منٛز یُتھُے حمامس مولا علی علیہ السلامن سٮ۪ٹھاہ مۄختصر جواب دِژو گۄڈٕ، اتق اللہ واحسن، پرہیزگار بن، نیک کامہِ کر، فإن اللہ مع الذین اتقوا والذین هم محسنون۔ انسان، خدا چھُ پرہیزگارن سۭتۍ، خدا چھُ نیکوکارن سۭتۍ۔ فلم یقنع حمام، حمام گوٚو نہٕ اتھ لۄکٹِس سوال جوابس پٮ۪ٹھ رٲضی کِہیٖنۍ۔ حتی عزم علیہ، یوٚت تۄہہِ امامس باسیو، أمِس ہا چھِ پٔزۍ پٲٹھۍ بۄچھِ لٔجمٕژ، یا چھُ واقعاً یژھان کینٛہہ زانُن، یا چھُ یژھان پٔزۍ پٲٹھۍ أمِس گوٚژھ کیٛاہ تقوہٕچ پٲرزان گژھٕنۍ، أمِس گٔژھ پرہیزگارن ہٕنٛز پٲرزان گژھٕنۍ۔ اور تمہِ پتہٕ کوٚر مولا علی علیہ السلامن ارادٕ، مکمل ارادٕ أمۍ سٕنٛدِس سوالس جواب دِنہٕ۔ یِتھ کٔنۍ مےٚ پٔتمِس جمعہس منٛز تہِ ووٚن کہِ یہِ چھُنہٕ درواقع حمامُن سوال، یہِ چھُ تمام انسانن ہُنٛد سوال۔ اسہِ سٲنِس وجوٗدس منٛز تہِ چھُ سوال۔ یتھ دُنیہکِس لوہ لنگرس منٛز یُتھُے أسۍ پھسان چھِ، اتھ سوالس چھِ أسۍ دباوان، اتھ سوالس چھِنہٕ أسۍ جواب دِوان کِہیٖنۍ۔ نتہٕ چھُ یہِ ہر انسان سُنٛد زوال، ہر روحُک سوال، ہر باطنُک سوال، ہر پاکیزہ فطرت انسان سُنٛد سوال، ہر پاکیزہ خصلت انسان سُنٛد سوال۔ تٔمِس گژھِ یہِ پٲرۍ زان آسٕنۍ، پرہیزگار کٔمِس چھِ ونان۔ مولا علی علیہ السلامن یُس گۄڈٕنِچ کوالٹی کٔر پرہیزگارن ہٕنٛز بیان، فرمونس، ہمام بوزٕ، پرہیزگارا چھِ صاحبانِ فضیلت آسان، تِمن منٛز چھِ کوالٹی آسان۔ اگر تِم جنٛد مٔتی تہِ آسن، اگر تِمن لباس لٲگِتھ تہِ آسہِ آسان، سٮ۪ٹھاہ سستہٕ لباس آسٮ۪کھ لٲگِتھ آسان، اگر نہٕ تِمن مال تہٕ دولت تہِ آسہِ آسان کِہیٖنۍ، مگر تِمن چھُ بوٚڑ دولت آسان۔ سُہ گوٚو تِمن اندر یِم فضٲیل چھِ لبنہٕ یِوان، سُہ گوٚو تِمن اندر یِم کمالات چھِ لبنہٕ یِوان، سُہ گوٚو تِمن اندر یِم رٕژٕ کوالٹی چھِ لبنہٕ یِوان۔ تِمو رٕژو کوالٹیو منٛز ؤنۍ گۄڈٕنِچ رٕژ کوالٹی امہِ کوالٹی ہٕنٛدۍ امامن، منطقهم الصواب، ییٚلہِ کتھ چھِ کران، حقٕچ کتھ چھِ کران، سیوٚد کتھ چھِ کران، انصافٕچ کتھ چھِ کران، پاکیزگی ہٕنٛز کتھ چھِ کران، شرافتٕچ کتھ چھِ کران، ماے تہٕ محبتٕچ کتھ چھِ کران، پرہیزگٲری ہٕنٛز کتھ چھِ کران، دل شہلاونٕچ کتھ چھِ کران، دل زالنٕچ کتھ چھِنہٕ کران کینٛہہ، اتفاقٕچ کتھ چھِ کران، اختلافٕچ کتھ چھِنہٕ کران کینٛہہ، ماے تہٕ محبتٕچ کتھ چھِ کران، نفرتٕچ کتھ چھِنہٕ کران۔ تِہنٛزو کتھو سۭتۍ چھُ مسلہٕ سُلجان، تِہنٛزو کتھو سۭتۍ چھِنہٕ مسلہٕ اُلجان۔ تِہنٛزو کتھو سۭتۍ چھِ مسلہٕ سُلجان۔ تِم چھِنہٕ تِم کتھٕ کران یِمو سۭتۍ مسلہٕ آسن کیٛاہ پٲدٕ گژھان۔ منطقهم الصواب، یتھ زیٚوِ پٮ۪ٹھ کنٹرول۔ تِہُنٛد گفتگو چھُ سیوٚد آسان۔ تَمہِ پتہٕ فرموو مولا علی علیہ السلامن پرہیزگار انسانن ہٕنٛز أمِس ہمام سٕنٛدِس سوالس پٮ۪ٹھ دوٚیِم کوالٹی، ملبسهم الاقتصاد۔ بس گۄڈٕنیُک چیٖز، پرہیزگار ییٚمہِ سۭتۍ پہچانون، پرہیزگار پہچانون نہٕ أمِس کوٗتاہ چھُ کیٛاہ سجدٕ گوہُک نشان پیوٚمُت ڈیکس پٮ۪ٹھ۔ پرہیزگار انسان پہچانون أمِس چھا کلام کرنُک طریٖقہٕ کِنہٕ۔ پرہیزگار انسان پرزناوو نہٕ ییٚمہِ کتھِ سۭتۍ أمِس کۭژاہ بٔڑ خاکہِ کربلٕچ تسبیح چھِ کیٛاہ اتھس کٮ۪تھ آسان۔ یہِ پرہیزگار انسان پہچانون أمِس چھا لُکن سۭتۍ گفتگو کرنُک کیٛاہ سلیقہٕ چھُسا کِنہٕ کِہیٖنۍ نہٕ، طریٖقہٕ چھُسا کِنہٕ کِہیٖنۍ نہٕ۔ پرہیزگار انسان پرزناوو نہٕ امہِ سۭتۍ سُہ کوٗتاہ چھُ دۄہس آسان قرآن پران، سُہ کۭژاہ زیچھِ بجہِ نماز چھُ آسان۔ مولا فرماوان، منطقهم الصواب، تِہنٛزِ کتھٕ کرنہٕ کہِ اندازٕ سۭتۍ لگٲیِو، یہِ چھا پرہیزگار کِنہٕ کِہیٖنۍ نہٕ، أمِس چھا یہِ زبان کنٹرولس منٛز کِنہٕ کِہیٖنۍ نہٕ۔ خاص کر سانٮ۪ن معاشرن منٛز، خاص کر یِمن ونٛدٕ کٮ۪ن ایامن منٛز، ییٚلہِ تۭر چھِ آسان، سانہِ ماجہِ، بیٚنہِ، کورِ، نۄشہِ یتھ تۭرِ گٹہٕ کارس منٛز سانہِ خٲطرٕ یتھ تۭرِ ہٕنٛدٮ۪ن کیٛاہ سامنہٕ چھِ آسان کران، پتہٕ ییٚمہِ ساتہٕ تِمن لۄکچہِ غلطی چھِ گژھان، أسۍ چھِ گژھان کیٛاہ کنٹرول نٮ۪بر گژھان اور یہِ زبان چھِنہٕ استعمال کران۔ کمہِ سا خٲطرٕ؟ آلریڈی چھِ تۭرِ آسان انسان زولمُت، پتہٕ چھِنہٕ أسۍ پننیو کیٛاہ غلط کتھو سۭتۍ تہِ انسان کیٛاہ۔ شاید آسہِ نہٕ سانٮ۪ن ماجٮ۪ن، بیٚنٮ۪ن، کورٮ۪ن، نۄشن ماینس ڈگری تۭر تیوٗتاہ تکلیف واتناوان کینٛہہ، ییٚمہِ ساتہٕ اکھ مول ییٚمِس نہٕ طریٖقہٕ آسہِ کتھ کرنُک، اکھ موج ییٚمِس نہٕ طریٖقہٕ آسہِ کتھ کرنُک، اکھ شوہر ییٚمِس نہٕ طریٖقہٕ آسہِ کتھ کرنُک، اکھ خاندار ییٚمِس نہٕ طریٖقہٕ آسہِ کتھ کرنُک، اکھ بوے ییٚمِس نہٕ آسہِ نہٕ طریٖقہٕ کتھ کرنُک، سُہ چھُ یِمن ماجٮ۪ن، بیٚنٮ۪ن، کورٮ۪ن، نۄشن کیٛاہ تۭرِ سۭتۍ چھُنہٕ تِمن تیوٗتاہ تکلیف واتان، یوٗتاہ سانہِ کیٛاہ غلط کلام سۭتۍ چھُ تِمن کیٛاہ تکلیف۔ بلکہ أسۍ ہٮ۪کو یہِ زبان تِتھ کٔنۍ استعمال کٔرِتھ، تۭر آسنہٕ باوجوٗد آسہِ سانہِ میٹھِ کلام سۭتۍ تِمن کیٛاہ یتھ بدنس منٛز گرمی پٲدٕ کران، اگر تیوٗتاہ میچھر سان أسۍ آسو کیٛاہ کتھ میچھر سان۔ ییٖژاہ چھِ سانہِ ماجہِ، بیٚنہِ، کورِ سانہِ خٲطرٕ تکلیف برداشت کران، مگر مےٚ چھُنہٕ باسان، اَسہِ چھُنہٕ عادتھٕے وُنہِ، أسۍ چھِنہٕ شُکُر گُزار بندٕ کینٛہہ۔ حدیث چھُ، یُس نہٕ خۄداے سٕنٛدٮ۪ن بندن ہُنٛد شُکُر گُزار آسہِ، سُہ چھُنہٕ خالقہٕ سُنٛد تہِ شُکُر گُزار بنان۔ أسۍ چھِنہٕ أمِس ماجہِ ہٕنٛدۍ شُکُر گُزار، أسۍ چھِنہٕ أمِس مٲلۍ سٕنٛدۍ شُکُر گُزار، أسۍ چھِنہٕ أمِس کورِ ہٕنٛدۍ شُکُر گُزار۔ اور نۄشہِ ہٕنٛدۍ چھَنہٕ کتھے، کیازِ سۄ چھِ اَسہِ آسان أنمٕژ کمہِ عنوان؟ کہِ یہِ ہسا چھِ گرٕچ نوکری۔ أسۍ یُتھُے نٮ۪بر تہِ، أسۍ یُتھُے شہر تہِ وسو، پانہٕ آسو أسۍ 100-200 رۄپیہِ خرٕچ کران عٲش تہٕ آرامس۔ اَسہِ منٛز چھُنہٕ اکھ نفر تہِ تُلان، وَلہٕ سا رۄپیہِ 100 تُلہٕ، مٮ۪وٕ پاوا اَنہٕ، گوجہِ پاوا اَنہٕ، أمِس خانٛدارنہِ تام واتنہٕ، دَپَس، بہٕ نَے ہٮ۪کہٕ نہٕ چانٮ۪ن یِمن تکلیٖفن ہُنٛد کیٛاہ اجرٕے عطا کٔرِتھ۔ شہر وسہٕ کم سے کم، ہے، وَلہٕ سا موزے اکھ اَنہٕ، دِل ہیٚکہِ انسان لۄکٹیو چیٖزو سۭتۍ کیٛاہ زیٖنِتھ۔ أسۍ ہٮ۪کو نہٕ یِہنٛدِ محنتُک اندازے کٔرِتھ، نہ ہٮ۪کو قۭمتھ عطا کٔرِتھ۔ لہذا مولا ونان، پرہیزگار انسان چھُ پرزناونہٕ یِوان گفتگو کرنہٕ کہِ اندازٕ سۭتۍ۔ بہرحال، یہِ چھِ ڈِٹیل گفتگو کرنہٕ کہِ اندازٕ سۭتۍ۔ اوے چھُ حدیثس منٛز تہِ چھُ یہِ کہِ یُتھُے انسان صُبحٲے وۄتھان چھُ، پتہٕ چھِ یِم اعضائے بند پانہٕ ؤنۍ آسان کتھ کران۔ اگر یہِ زبان سٲنۍ کنٹرولس منٛز روٗدۍ، تیٚلہِ گُزرِ یہِ دۄہ ٹھیٖک پٲٹھۍ۔ اگر نہٕ یہِ کنٹرولس منٛز روٗز، تیٚلہِ گُزرِ نہٕ یہِ دۄہ کیٛاہ؟ ٹھیٖک پٲٹھۍ کینٛہہ۔ نماز جمعہ چھُ ورکشاپ سانہِ خٲطرٕ۔ نماز جمعہ چھُ ورکشاپ سانہِ خٲطرٕ۔ أسۍ چھِ محتاج امہِ کتھِ ہٕنٛدۍ۔ أسۍ گژھو گردن جُکِتھ بوزٕنۍ اللہ تبارک و تعالیٰ بیٚیہِ تٔمۍ سٕنٛدٮ۪ن ٹاٹھٮ۪ن بندن ہُنٛد پیغام۔ یہِ چھُ اَسہِ پھیٚکہِ پھیٚکہِ دوا، روحٲنی دادٮ۪ن چھُ دوا۔ یہِ چھُ سانٮ۪ن بٲطنی دادٮ۪ن دوا۔ تہٕ اگن ووٚن، گۄڈٕنِچ علامت چھِ تِمن ہٕنٛز منطقہم الصواب، تِہنٛز کتھ کرنُک انداز چھُ ٹھیٖک آسان، تِہُنٛد کلام کرنُک انداز چھُ ٹھیٖک آسان۔ واریاہ انسان چھِنہٕ انسانٕے پٲٹھۍ کتھے کران، واریاہ انسان چھِنہٕ انسانٕے پٲٹھۍ کتھ تہِ کران کِہیٖنۍ۔ تِمن وٕچھِتھ چھُ تمہِ انداز چھِ کتھ آسان کران کہِ گرن منٛز چھِ نار ہٮ۪وان، ہاں۔ دوٚیِم کتھ، دوٚیِم نِشٲنی ونان مولا علی علیہ السلام پرہیزگار انسانن ہٕنٛز، وملبسهم الاقتصاد۔ یہِ زبانہِ ہٕنٛز کتھ، تمہِ پتہٕ ونان مولا علی علیہ السلام پرہیزگارن ہٕنٛز نِشٲنی چھِ، دوٚیِم نِشٲنی یہِ، وملبسهم الاقتصاد، تِہُنٛد پوشاک چھُ آسان میانہ درجُک۔ نہ چھُ تیوٗتاہ درٛوگ آسان کہِ تِمن وٕچھِتھ آسہِ بادشاہ یاد پٮ۪وان، نہ آسہِ تیوٗتاہ سستہٕ آسان، تٔمِس آسان لُکھ وَنان، "ہتا خۄدایَن چھُے واریاہ سوٗزمُت، ژٕ کیٛازِ چھُکھ یہِ کیٛاہ کنجوٗسی؟" ملبسهم الاقتصاد۔ پرہیزگار انسانن ہٕنٛز دوٚیِم نِشٲنی، کائناتُک امیر تہٕ پرہیزگارن ہُنٛد امام، امام المتقین علی ابن ابی طالب علیہ السلام فرماوان، وملبسهم الاقتصاد، تِہُنٛد پوشاک چھُ میانہ درجُک آسان۔ نہ چھُ بادشاہانہ اندازُک آسان اور نہ چھُ بالکلٕے کنجوس آسان، درمیان درجُک لباس چھُکھ لٲگِتھ آسان۔ اسلام چھُ میانہ روی اعتدالسٕے پسند کران۔ مےٚ ٲسِتھ نہٕ بادشاہ بنُن، ٲسِتھ نہٕ پتہٕ کیٛاہ شہنشاہنٕکۍ پٲٹھۍ زندگی بسر کرٕنۍ، درمیان درجہٕ زندگی کرٕنۍ، اتھ چھُ اہل بیت علیہم السلام، اتھ چھِ حدیث تاکید کران۔ یِہوٚے جناب امیر بیٚیِس حدیثس منٛز فرماوان، من اقتصد فی الغناء والفقر، ییٚمِس ہسا فقیٖری منٛز تہٕ امیٖری منٛز میانہ روی تگہِ اپناوٕنۍ، ییٚمِس انسانس فقیٖری منٛز تہٕ امیٖری منٛز میانہ روی تگہِ اپناوٕنۍ، اسراف آسہِ نہٕ کران کِہیٖنۍ، کنجوسی تہِ آسہِ نہٕ کران کِہیٖنۍ، اسراف تہِ آسہِ نہٕ کران کِہیٖنۍ، کیٛاہ؟ کنجوسی تہِ آسہِ نہٕ کران کِہیٖنۍ۔ ییٚمِس انسانس ہسا فقیٖری منٛز تہٕ امیٖری منٛز میانہ روی تگہِ اپناوٕنۍ، فقد استعد لنوائب الدهر۔ یُتھُے انسان چھُ زندگی ہٕنٛدٮ۪ن مُشکلاتن ہٕنٛدِ خٲطرٕ کیٛاہ تیار آسان، یُتھُے انسان چھُ زندگی ہٕنٛدٮ۪ن مُشکلاتن ہٮ۪کان فیس تہٕ سامنہٕ کٔرِتھ۔ اکثر چھُ انسانس یہِ اسراف، اسراف۔ اکثر یِہوٚے خاندر اوس، اسراف کرنُک عادت اوس، قرضس منٛز گرفتار کران انسان پننِس پانس۔ یُتھُے قرضس منٛز گرفتار کوٚرُن پنُن پان، دۄہس چھس شرمندگی آسان اور راتس چھس کیٛاہ پریشٲنی آسان۔ حدیثس منٛز تہِ چھُ، قرضس ہسا چھُ سائیڈ افیکٹ۔ سُہ سائیڈ افیکٹ چھُ یہِ کہِ قرض دار چھُ دۄہس شرمند گژھان اور راتس چھس کیٛاہ چھس آسان؟ پریشٲنی آسان۔ خاص کر ییٚلہِ أزکہِ زمانٕکۍ یِم آسان کم، یِمن قرض آسن ہیوٚتمُت، ہاں، مومِن آسن، فونس پٮ۪ٹھ نہٕ کینٛہہ، سرِ عام، "ہے فلانیا، ژےٚ اوسُتھ قرض نیومُت، وُنہِ آو نہٕ ژٕ واپس کِہیٖنۍ۔" لۄکچوٹی ٲس ہا تَمہِ ساتہٕ کوٗر نکھٕ والٕنۍ، کیازِ اَسہِ چھُنہٕ وُنہِ مومنن ہُنٛد عزت تہٕ آبروٗوَس رٲچھ کرُن ہیوٚچھمُت۔ اَسہِ چھُنہٕ وُنہِ مومنن ہٕنٛدِس عزتس تہٕ آبروٗوٕچ ویلیو سمجھمُت کِہیٖنۍ۔ یِہوٚے جناب امیر، أمۍ سُنٛدُے آگہٕ، پیغمبر رحمت للعالمین اوس فرماوان، "المؤمن اعظم درجة من الکعبہ"، مومنہٕ سُنٛد عزت تہٕ آبروٗ چھُ کیٛاہ؟ خانہ کعبہٕ کھۄتہٕ زیادٕ عظمت تھاوان۔ جناب امیر ونان، پرہیزگار انسانن ہٕنٛز دوٚیِم نشٲنی ہسا چھِ، تِم چھِ میانہ رو لباس لاگان۔ تِم چھِ درمیان درجُک لباس لاگان۔ نہ چھُ تِمن وٕچھِتھ بادشاہ یاد پٮ۪وان، نہ چھُ بالکلٕے کنجوٗس آسان، کنجوٗس تہِ چھِنہٕ آسان کِہیٖنۍ۔ تہٕ جناب امیر ونان بیٚیِس حدیثس منٛز، ییٚمِس انسانس فقیٖری تہٕ امیٖری منٛز تگہِ، یہِ چھُ تیُتھ فارمولا سانہِ زندگی ہُنٛد، میانہ روی۔ فقیٖر چھُنہٕ کٕہٕنۍ آسان، مگر فقیٖرن ییٚلہِ، غریٖبن ییٚلہِ اسراف کرنُک عادت چھُ آسان، لُکھ خۄش کرنُک کیٛاہ تمنا چھُ آسان، لُکھ خۄش کرنُک تمنا چھُ آسان، أمِس چھِ طاقت أمِس مہمانس اَکہِ سِنہِ بتہٕ کھیاونُک، یہِ چھُ وۄنۍ ٹینٛٹھ تھاوان، یہِ چھُ دَہہِ سِنِس کیٛاہ، أمِس کیٛاہ انتظام کیٛاہ، وَلہٕ یہِ گژھِ یورٕ خۄش نیرُن، یہِ گژھِ میٲنۍ تعریٖف کرُن۔ پتہٕ چھَس نِندٕر تہِ دزان، شرمندگی تہِ چھَس پٮ۪وان کیٛاہ وٕچھِنۍ۔ پتہٕ یُتھُے موبایلس پٮ۪ٹھ فون چھُس یِوان اورٕ، ہے فلانہِ، شاہ عباسس پٮ۪ٹھ نسا چھُس نہٕ بہٕ گرِ کیٛاہ کِہیٖنۍ۔ سُہ آسان کتٮ۪تھ؟ شُرٮ۪ن بٲژن، بچہِ تہِ آسان وٕچھان۔ پتہٕ آسان تِم تہِ ونان کورِ تٔمِس، "ہتا پاپا، ژےٚ کیٛازِ کریوتھ تمہِ ساتہٕ؟ یار، تُلِتھ ژٕ کتہِ زانکھ وُنہِ، ہا؟" اور پتہٕ چھِ یِتھی انسان، یُتھُے بار بار فون آے، یُتھُے بار بار واٹس ایپس میسیج آے، یُتھُے بار بار قرض دار دروازس پٮ۪ٹھ آو، پتہٕ چھِ یِتھی انسان کیٛاہ کران؟ خودکشی کران۔ واریاہ انسانن ہٕنٛز خودکشی ہُنٛد سبب چھُ یِہوٚے آسان، یۄس تِمن کنٹینیوسلی بے عزتی چھِ گژھان۔ یہِ ٲسۍ ونان پرٛٲنۍ، کمٕے کھٮ۪مو تہٕ کیٛاہ؟ کمٕے ہٮ۪مو۔ یہِ چھُ والا، یہِ چھُ اصل فارمولا۔ ییٚتھۍ منٛز چھُ جناب امیر فرمان، ییٚتھۍ نہج البلاغس منٛز، "القناعة مال لا ينفد"۔ قناعت چھِ کمس پٮ۪ٹھ رٲضی گژھُن، یہِ چھُ سُہ دولت یۄس نہٕ زٕہٕنۍ ختم چھِ کیٛاہ؟ گژھانٕے۔ قناعت پسندی چھُ سُہ مال یُس نہٕ زانٛہہ، پریشان انسان چھُنہٕ آسان یُس نہٕ اسراف کرِ۔ پریشان انسان چھُ سُہ آسان کیٛاہ؟ یُس اسراف کران۔ پریشان چھُنہٕ سُہ یُس زن چایہِ پیالس پٮ۪ٹھ کورِ نکھٕ والہِ۔ پریشان چھُ کُس آسان؟ یُس کیٛاہ؟ قرض ہٮ۪تھ ٹھاٹھ باٹھ سٲرسٕے گامس، ٹینگنس، شالِس، گولپوٗرِس کیٛاہ؟ شنٛگنہٕ تہِ چھُنہٕ دِوان کِہیٖنۍ، تیٖتیٛاہ چھِنہٕ بنگول آسان کٔرمٕتۍ۔ پتہٕ چھِس خانٛدر کٔرِتھ کیٛاہ؟ أنٛدرۍ کِنۍ بنگول آسان کیٛاہ؟ پھٹان۔ پریشٲنی ہٕنٛدۍ بنگول۔ لہذا جناب امیر ونان پرہیزگار انسان۔ اسہِ کیٛاہ سمجھ منٛز پرہیزگٲری تہٕ جناب امیر کیٛاہ یژھناوان اسہِ پرہیزگٲری؟ جناب امیر ونان، پرہیزگار انسان ہٕنٛز دوٚیِم نِشٲنی چھِ یہِ کہِ ملبسهم الاقتصاد، تِم چھِ میانہ درجُک لباس لاگان۔ بلکہِ پرہیزگار، برونٛٹھ کُن یُتھُے أسۍ پکو، اگر توفیق میوٗل، پرہیزگار انسانس یوٗتاہ نہٕ پانس قۭمتی لباس لاگنس لذت چھِ یِوان، تیوٗتاہ چھُس کیٛاہ باقین غریٖبن، مسکیٖنن، لاچارن کیٛاہ یہِ سردی منٛز لباس لاگناونہٕ سۭتۍ کیٛاہ لذت محسوٗس۔ پرہیزگار انسانس یوٗتاہ نہٕ پانس خرٕچ کرنس پٮ۪ٹھ چھِ لذت محسوٗس گژھان، تمہِ کھۄتہٕ ہزار گُنا چھس باقین لُکن پٮ۪ٹھ کیٛاہ غریٖبن بے سہاران خرٕچ کرنس پٮ۪ٹھ لذت محسوٗس۔ چھِ حقیٖقت اکھ، یہِ چھِ ریالٹی اکھ۔ اسہِ چھِ باسان شاید چھِ نعمتہٕ یِمے رِستہٕ تہٕ گۄشتابٕے یوت۔ معنوی لذت چھنہٕ اسہِ وٕنہِ کیٛاہ، تِمن ہُنٛد ٹیسٹ چھِنہٕ أسۍ وٕچھان کِہیٖنۍ۔ چھِ شہید مرتضیٰ مطہری ونان آزٲدی معنوی ہٕنٛز ٹیسٹ دۄیہِ قٕسمٕکۍ آسان۔ اکھ چھِ جسمٲنی ٹیسٹ آسان، بیٛاکھ چھُ روحٲنی ٹیسٹ آسان۔ جسمٲنی ٹیسٹ چھُ واریاہ لِمٹِڈ تہٕ واریاہ محدوٗد آسان، مگر روحٲنی ٹیسٹ چھُ کیٛاہ؟ دٲیمی آسان۔ اگر أسۍ اکھ رِستہٕ پھوٚل کھٮ۪مو، اکھ بتہٕ بان کھٮ۪مو، شہر گژھو، کبابا کھٮ۪مو، أسۍ چھِ آسان، وُنہِ چھِ یہِ آسان ختم کرنے، ٹیسٹ چھُ امیُک ختم گژھان۔ اگر أسۍ کٲنٛسہِ سٲیلس، مسکیٖنس، فقیٖرس، لاچارس کیٛاہ رۄپے دِمو، یوٚتام تہِ اَسہِ یاد آسہِ پٮ۪وان، فلٲنۍ دۄہ اوس سٲیِل آمُت، شیٖن اوس پٮ۪وان، تۭر ٲس کیٛاہ، کانٛگٕر دِژٕس، رۄپیہِ دِژٕس، چایہِ پیالہ دِژٕس، ییٚمہِ تہِ ساتہٕ سۄ یاد پیٚیہِ، اِنسانس چھِ ہیٚرِ پٮ۪ٹھ بۄن تام اکھ خوشی محسوٗس۔ پتہٕ یُتھُے ہُتھ دُنیاہس منٛز واتہِ، تتٮ۪تھ آسہِ انسان زیادَے پشتاوان، دپان آسہِ، خۄدایا، مےٚ کیازِ اوس تھوٚومُت جمع کٔرِتھ، مےٚ کیازِ اوس نہٕ یہِ جمع کوٚرمُت مال باقین پٮ۪ٹھ کیٛاہ خرٕچ؟ کرِ اکہِ دۄہ، ژٕ تہِ کرکھ افسوس تہٕ بہٕ تہِ کرٕ افسوس۔ ژٕ تہِ ہٮ۪کھ اکہِ دۄہ اتھن ژٔپۍ تہٕ بہٕ تہِ ہٮ۪مہٕ اکہِ دۄہ اتھن ژٔپۍ۔ اَسہِ چھُ باسان جموں کشمیر بینکس منٛز پاپرٕ تہٕ لَجن۔ ٹینگس تہِ چھا بینک؟ ہے، کیٛاہ سا چھُکھ وَنان؟ ٹینگس چھُنہ بینک؟ ہاں؟ سمربوکس چھُ بینک۔ ٹینگس تہِ چھُ بینک مکتب۔ ٹینگس تہِ چھُ بینک سکوٗل۔ ٹینگس تہِ چھُ بینک امام بارٕ۔ ٹینگس تہِ چھِ بینک تِم یتیٖم غریٖب تہٕ مسکیٖن تہٕ لاچار بچہِ۔ ٹینگس تہِ چھِ بینک تِم کورِ یِم زن نکھ والنہٕ خٲطرٕ تیار چھِ، مٲنٛزِ اَتھٕ چھِ دٲرِتھ، تِم تہِ چھِ بینک۔ یِم گٔے جے کے بینک، ہُم گٔے امیر المومنین علی ابن ابی طالب علیہ السلام سٕنٛدۍ بینک۔ تُہۍ کیٛاہ چھِو وَنان، ییٚتہِ چھِنہٕ بینکٕے؟ مگر ژٕ چھُکھ نہٕ یژھان تَتھ منٛز تھاوُن کیٛاہ؟ ہر تتھ گلی تہٕ کوچس تہٕ گرس منٛز چھُ بینک امام زمانہ عجل اللہ تعالیٰ فرجہ الشریف سُنٛد، ییٚتٮ۪تھ کانٛہہ محتاج انسان پیاران آسہِ۔ ہر تتھ گرس منٛز چھُ خۄداے سُنٛد بینک، امام زمانہ سُنٛد بینک، رسول خۄداے سُنٛد بینک، ییٚتٮ۪تھ اکھ باصلاحیت بچہِ فیٖسہٕ دادِ پنٕنۍ ٹیلنٹ تہٕ صلاحیت ییٚمہِ سۭتۍ ضایع آسہِ گژھان۔ تتٮ۪تھ چھُ بینک امام زمانہ عجل اللہ تعالیٰ۔ گوٚو، اَسہِ چھُ باسان، أسۍ چھِ پتہٕ پھِرِ پھِرِ گژھان، کُنہِ ساتہٕ الگٲبی دِوان نظر، یہِ بینک چھا أتھی کِنہٕ کیٛاہ؟ کِہیٖنۍ نہٕ۔ مالِ دُنیا پیدل اَسہِ نِوان، کوٚت سا گژھان؟ دَپان، مےٚ ہسا چھُ یہِ پانٛپر تام گژھُن۔ أمِس آسان دراصل کَتھ دِنۍ نظر؟ جموں کشمیر بینک چھا تٔتھی کِنہٕ کِہیٖنۍ نہٕ؟ نار گوٚژھُس نہٕ آسُن کیٛاہ لوٚگمُت۔ ہنٛگتہٕ منٛگ، اَسہِ چھِ پَے راینہِ کُنُے، وۄنۍ گوٚو أنٛدرٕ۔ کُنہِ ساتہٕ اگر راتھ کیُتھ تہِ ہُشار گژھو، توتہِ دِوان نظر، میسیج ما چھِ کیٛاہ، بینک منٛز کیٛاہ آمُت، کٔژ پٔرسنٹ چھِ کیٛاہ ہُریمٕتۍ۔ ہے، یہِ نا کٲنٛسہِ الگٲب آسہِ کیٛاہ اَمہِ بینک، میٛانہِ بینک منٛز کیٛاہ۔ اور یِم پرہیزگار چھِ آسان، تِم تہِ چھِ رٲژ سٕنٛزِ 2 بجہِ وۄتھان۔ یِم پرہیزگار چھِ آسان، تِم تہِ چھِ رٲژ سٕنٛزِ 2 بجہِ آسان۔ تِہنٛزو خاندارنیو چھُ تیار آسان کوٚرمُت۔ یِم پرہیزگار چھِ آسان، تِم تہِ چھِ رٲژ سٕنٛزِ 2 بجہِ بینکس منٛز تھاونہٕ خٲطرٕ کیٛاہ تیار آسان گٔمٕژ۔ فاطمۃ الزہرا ٲس ژوٚٹ تیار کران۔ رات کِس انہِ گٔٹِس منٛز اوس پرہیزگارن ہُنٛد امام علی مرتضیٰ سُہ بوج تُلان انہِ گٔٹِس منٛز، غریٖبن، مسکیٖنن، لاچارن، یتیٖمن، بے کسن ہٕنٛدِس دروازس پٮ۪ٹھ تراوان۔ پتہٕ اوس واپس یِوان، تِم ٲسۍ کھٮ۪وان، تِمن ٲس نہٕ پَے تہِ آسان یہِ کُس چھُ تراوان۔ شہادت امیر المومنین پتہٕ اوس تِمن پَے لوٚگمُت، ہے جناب، یہِ کُس اوس کیٛاہ سٲنِس دروازس پٮ۪ٹھ کیٛاہ؟ الہی پروردگارا، علی اوس تقویٰ تہٕ پرہیزگٲری ہُنٛد پیغام دِوان۔ الہی پروردگارا، أمِس تقویٰ کِس امامس، پرہیزگٲری ہٕنٛدِس امامس، یۄس دگ ٲس مسکیٖنن، لاچارن تہٕ لاچارن ہٕنٛدۍ، پروردگارا، سۄ دگ دِ اَسہِ پانس اندر پٲدٕ کرنُک توفیق۔ پروردگارا، یِمن ونٛدٕ کٮ۪ن ایامن منٛز، یتھ چلے کلانس منٛز چھِ خداوندِ کریم سٕنٛدۍ واریاہ بندٕ، یِم سانٮ۪ن رۄپین 10ن ہٕنٛدۍ محتاج چھِ، یِم سانہِ اتھٕ روٚٹٕکۍ محتاج چھِ۔ الہی پروردگارا، ہنا دِ علی مرتضیٰ سۭتۍ بے سہارن سہارا دِنُک توفیق۔ الہی پروردگارا، سانٮ۪ن بستین منٛز واریاہ بٮ۪مار، واریاہ قرض دار، واریاہ بچن یژھان پرناوُن۔ الہی پروردگارا، پننٮ۪ن بچن سۭتۍ سۭتۍ تہِ باقین غریٖبن، مسکیٖنن، لاچارن، بے سہارن تہٕ بے کسن ہٕنٛدٮ۪ن بچن ہُنٛد تہٕ تِہنٛدٮ۪ن مشکلاتن ہُنٛد خیال تھاونُک توفیق۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ قل هو اللہ احد، اللہ الصمد، لم یلد ولم یولد ولم یکن لہ کفوا احد۔ شکریہ۔ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، بارئ الخلائق أجمعين. والصلاة والسلام والتحية والإكرام على سيدنا وحبيبنا أبي القاسم محمد وصل على علي أمير المؤمنين وعلى فاطمة الزهراء سيدة نساء العالمين وعلى الحسن والحسين سيدا شباب أهل الجنة وعلى علي بن الحسين زين العابدين وعلى علي بن محمد باقر علم النبيين وعلى جعفر بن الصادق وعلى موسى بن جعفر الكاظم وعلى علي بن موسى الرضا وعلى محمد بن علي الجواد وعلى علي بن محمد الهادي وعلى الحسن بن علي العسكري وعلى الحجة القائم المنتظر روحي وأرواح العالمين لتراب مقدمه الفداء. أما بعد، فقد قال رسول الله صلى الله عليه وآله وسلم: من أصبح ولم يهتم بأمور المسلمين فليس بمسلم. دوٚیمِس خطبس منٛز اوس تۄہہِ اوترٕ اَسہِ وعدٕ کوٚرمُت، یِم سانہِ کٔشیٖرِ منٛز مُختٔلِف مسٲیِل آیہِ تُلنہٕ، یِم نہٕ وۄتھٕنۍ گژھن کہِ تِمن مُتعلِق کرو أسۍ گُفتگوٗ۔ مگر پٔتمِس ہفتس منٛز، پوٗرٕ ہفتس منٛز یُس زن ردِ عمل آو تِمن بیانن تہٕ تِمن خطبن تہٕ تِمن تقریٖرن مُتعلِق، یِم تقریٖر نفرتُک، اختلافُک، انتشارُک سبب بنن یا سبب بنے، تہٕ یُس تتھ منٛز شیعہ سُنی علماءن تہٕ کٲشِر لیڈرشپ تہٕ قیادتن یُس تتھ مُتعلِق ردِ عمل ہوو، سُہ اوس سٮ۪ٹھاہ حوصلہٕ افزا۔ اور تِمن ہُنٛد احترام مدِ نظر تھٲیِتھ کرو نہٕ أسۍ تتھ مُتعلِق گُفتگوٗ کِہیٖنۍ، کیازِ اگر مسلکی اختلافاتن پٮ۪ٹھ گُفتگوٗ یی کرنہٕ یِتھَے کٔنۍ اوپنلی، اور بیٚیہِ سۄ لینٛگویج، یۄس لینٛگویج نہٕ أکِس عالمس چھِ شوٗبان کِہیٖنۍ، بیٚیہِ سۄ زبان، یۄس زبان أکِس تِتھِس اِنسانس، یُس زن ممبرس پٮ۪ٹھ بیٚہہِ، کُنہِ مذہبی تہٕ دیٖنی سٹیجس پٮ۪ٹھ برونٛٹھ کُن یِیہِ، اگر سۄ لینٛگویج استعمال یی کرنہٕ، تمیُک سبب بنہِ لُکن ہٕنٛدٮ۪ن جذباتن واتہِ ٹھیس۔ اور یُس کٔشیٖرِ منٛز الحمدللہ برِ صغیٖرس منٛز مِلہٕ ژار چھُ مُسلمانن، یُس برِ صغیٖرس منٛز فقط کٔشیٖرِ منٛز ماے تہٕ محبت چھُ، أسۍ چھِ وٕچھان کٔشیٖرِ نٮ۪بر آس پاس یِم مُلک چھِ برِ صغیٖرس منٛز، تِمن ہُنٛد حال کیٛاہ چھُ بنیومُت۔ اگر یہِ لینٛگویج یِتھَے کٔنۍ استعمال گژھِ، اگر یہِ زبان یِتھَے کٔنۍ استعمال گژھِ، تیٚلہِ چھُ آرمی رٹا رٹ کرنہٕ یُن۔ کمن خٲطرٕ؟ مُسلمانن خٲطرٕ۔ اگر یِتھَے کٔنۍ یہِ نفرت پھٲلاونہٕ یِیہِ، اگر یِتھَے کٔنۍ یہِ اختلافُک بیٖج تہٕ بیول وونہٕ یِیہِ، تیٚلہِ چھُ آرمی سارے کامہِ ترٛاونہٕ اور سۄ تہِ پوشنہٕ رٹا رٹ کرنس، اگر یہِ زبان استعمال یی کرنہٕ۔ اگر أسۍ یِمن فروعی مسٲیلن پٮ۪ٹھ یِتھ کٔنۍ امہِ انداز گُفتگوٗ کرو، مرحبا کشمیٖر چہِ تتھ ٹاپ لیڈرشپہِ، چاہے تِم شیعہ ٲسِن، چاہے سُنی ٲسِن، یِمو وِزِ وِزِ، بہرحال چھُ یِمن یہِ کریڈٹ کھسان، یِمو وِزِ وِزِ یانۍ استعمار تہٕ کٲشرٮ۪ن ہٕنٛدۍ دُشمن اختلافُک بیٖج ترٛاوُن ٲسۍ یژھان، یِم ٲسۍ نٮ۪بر نیران، شیعہ علاقن منٛز چھِ گژھان، سُنی علاقن منٛز چھِ گژھان، شیعہ سٹیجن پٮ۪ٹھ چھِ گژھان، سُنی سٹیجن پٮ۪ٹھ چھِ گژھان، اور یہِ نار ژھیوراونٕچ اور یہِ اختلافُکِس اتھ بیٖجس، اتھ بیٲلِس دِتُکھ نہٕ زانٛہہ کھسنہٕ۔ تی چھِ أسۍ وٕچھان، یِہوٚے چھُ سبب پٔتمیو 50-60 ؤرِیو منٛز یہِ برِ صغیٖرس منٛز اسہِ نزدیٖکٕے یہِ بیٚیِس کنٹری منٛز وٕچھان چھِ أسۍ، ساسہٕ بٔدۍ لُکھ گٔے أتھۍ کیٛاہ مسلکی تہٕ مذہبی اختلافن ہٕنٛدۍ کیٛاہ۔ أسۍ چھِ وٕنکیٚس ییٚتٮ۪تھ جمعہس منٛز، تُہۍ چھِو مےٚ برونٛٹھ کنہِ، بہٕ چھُس تۄہہِ برونٛٹھ کنہِ، کۭتِہن نمازِ جمعہنٕے منٛز گٔے بم دھماکہٕ، أسۍ چھِ آسان پتہٕ تِم خبرٕ بوزان۔ الحمدللہ، کٔشیٖر روٗز یِمو چیٖزو نِش کیٛاہ؟ سُنی بوے تہِ چھُ پنٕنۍ عبادت گاہن منٛز امنہٕ سان اژان، شیعہ مسلمان تہِ چھِ پننٮ۪ن عبادت گاہن منٛز امنہٕ سان اژان۔ اور یُتُے یوت نہٕ کینٛہہ، شیعہ بٲے چھِ سُنی باین پنٕنۍ عبادت تہٕ باقٕے یِم مراسم چھِ آسان، تِمن اتھٕ روٚٹ کرنس منٛز پیش پیش آسان۔ سُنی تہِ چھِ سانٮ۪ن عزادٲری ہٕنٛدٮ۪ن جلوٗسن منٛز کیٛاہ عزادارن ہٕنٛز خدمت آسان کیٛاہ؟ یہِ چھِ أسۍ پوٗرٕ وادی منٛز وٕچھان۔ اگر یہِ مِلژار کوٗشِش چھِ گژھان، کوٗشِش چھِ گژھان، مےٚ ووٚن اوترٕ تہِ، کٔشیٖرِ چھِ نیٚبرِم چیلنج تہِ، أنٛدروٗنی چیلنج تہِ۔ کٔشیٖرِ منٛز چھِ واریاہ چیلنج اور ہزارہا کوٗشِش گٔے، خربہٕ بوٚد رۄپیہِ گوٚو خرٕچ اَمہِ خٲطرٕ، ییٚتہِ ہسا گژھن شیعہ سُنی اختلافات کیٛاہ بھڑکٕنۍ۔ وُنیُک تام گٔے نہٕ تِم کامیاب کِہیٖنۍ۔ اور ییٚمہِ کُن تہِ گژھن نہٕ کامیاب کِہیٖنۍ۔ کیٛازِ کم سے کم چھُ برِ صغیٖرس منٛز کٲشُر مُسلمان شعوٗر لحاظہٕ واریاہ بیدار۔ ییٚتہِ چھِ شیعہ سُنی باین ہٕنٛدۍ پٲٹھۍ آسان کیٛاہ، أکِس بیٚیہِ سٕنٛدِس اَتھس منٛز اَتھٕ ترٛٲوِتھ آسان پکان۔ ییٚتہِ چھِ شیعہ قیادت تمام تر اختلاف آسنہٕ باوجوٗد چھِنہٕ ییٚتہِ سۄ حالت بنیمٕژ کینٛہہ، یۄس زن باقین جاین حالت چھِ۔ اور امِچ حفاظت کرٕنۍ چھِ ہر أکِس تٔمِس انسانس کیٛاہ سٕنٛز ضروٗرت، یُس زن دینِ محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلمُک عزت تہٕ احترام کیٛاہ یژھان چھُ۔ سانہِ کٔشیٖرِ منٛز چھا کانٛہہ مسٲیِل، أسۍ گژھو پانہٕ ؤنۍ اُلجھو؟ ییٚتہِ چھِ پرٛٮ۪تھ دۄہ جنازٕ وۄتھان، ییٚتہِ چھِ پرٛٮ۪تھ دۄہ لاشہِ وۄتھان۔ تِم لاشہِ یِم اَسہِ اَتھِ چھِ یِوان۔ مگر اَمہِ علاوٕ چھِ نعمانی صٲب، اَمہِ علاوٕ چھِ سانہِ یِم زَن باقٕے، اَمہِ علاوٕ یِم ظٲہری طور أسۍ لاشہِ چھِ، اَمہِ علاوٕ چھِ پرٛٮ۪تھ گَرَس منٛز وٕنکیٚس لاشہِ۔ اَجہِ لاشہِ چھِکھ أسۍ وٕچھان، یِم زَن وۄتھان چھِ سانہِ کٔشیٖرِ منٛز۔ اَمہِ علاوٕ چھِ تِم لاشہِ یِم نہٕ اَتھِ یِوان چھِ کِہیٖنۍ، تِم زِندٕ لاشہِ۔ ثقافتی یلغار، کلچرل آنسلاٹ، بے حیٲیی ہُنٛد سُہ طوٗفان۔ اگر سُہ طوٗفان یِتھَے کٔنۍ روٗد پکان، بے حیٲیی ہُنٛد طوٗفان تہٕ سٔہلاب، نہ روزِ یتھ کٔشیٖرِ منٛز شیعہ زِندٕ، نہ روزِ یتھ کٔشیٖرِ منٛز کیٛاہ؟ پتہٕ کٔمِس پرِ غلام حسین متو واز تہٕ نعمانی صٲب واز، ییٚلہِ نہٕ ییٚتہِ روٗدمٕتۍ آسن؟ بے دیٖنی ہُنٛد تہٕ بے حیٲیی ہُنٛد سُہ طوٗفان۔ الحفیظ الامان، صُبحٲے اوسُس بہٕ اکھ کلپ وٕچھان، کیٛاہ وٕچھ؟ اللہ اکبر۔ سوشل میڈیاہن، یہِ اوس سون امام تہٕ قائد 2 ؤری برونٛٹھ ونان، سوشل میڈیا چھُ سانٮ۪ن نوجوانن ہُنٛد قتل گاہ بنیومُت۔ آز چھِ أسۍ محسوٗس کران۔ سرینگرس منٛز کورِ یِوان پننِس بیگس منٛز پینٹ تہٕ قمیٖض سۭتۍ ہٮ۪تھ، سکوٗل چھا آف گژھان کِنہٕ سکوٗل وُنہِ چھُ آسان سٹارٹ گژھنَے؟ یِتھَے کٔنۍ عریان پنُن بدن کران اور کورے آسان تِمن ویڈیو تُلان اور کورے سُہ پتہٕ کیٛاہ فیس بُکس پٮ۪ٹھ کیٛاہ اپلوڈ۔ خدایا، یتھ کٔشیٖرِ وسہِ نا ترٛٹھ۔ نعمانی صٲب، یہِ چھُ سانٮ۪ن کورٮ۪ن ہُنٛد حال۔ یہِ کوٗر شیعہ ٲسۍتن یا سُنی ٲسۍتن، یہِ چھُ مُسلمان غیرت وٕنکیٚس کیٛاہ بازرس منٛز بِکان۔ اَسہِ باسان سانہِ کورِ چھِ سکوٗل گژھان، اَسہِ باسان سانٮ۪ن کورٮ۪ن چھِ کلس پٮ۪ٹھ کیٛاہ لٲگِتھ، بُرقہٕ لٲگِتھ، حجاب لٲگِتھ، نقاب لٲگِتھ۔ کیٛاہ تام چھِ تَتھ وَنان، ٹِک ٹاک چھِس وَنان کہِ کیٛاہ چھِس وَنان؟ ٹِک ٹاک حظ۔ دَپان تَتھ پٮ۪ٹھ چھِ کورِ ڈانس آسان کَران یِتھَے کٔنۍ۔ مےٚ اوس اوترٕ کٲشرُے اَکھ جوان اَتہِ پٮ۪ٹھ فون کَران، اَتہِ پٮ۪ٹھ حظ دِلہِ پٮ۪ٹھ، ہے طوٗفانَے چھُ۔ اور آز یُتھُے مےٚ فیس بُکَس پٮ۪ٹھ یہِ حال وٕچھ، أزِچ کلپ، اللہ اکبر۔ یِتھَے کٔنۍ، یِتھَے کٔنۍ، کانٛہہ حجاب نہٕ کِہیٖنۍ، کانٛہہ پردٕ نہٕ کِہیٖنۍ، یِتھَے کٔنۍ پَنٕنۍ پَلو ژھٕنان چینج کٔرِتھ، کوٗر آسان یورٕ ویڈیو تُلان اور سُے ویڈیو آز کیٛاہ فیس بُکَس پٮ۪ٹھ تہِ کھوٚتمُت۔ یہِ سُنی کوٗر ٲسۍتن، یہِ چھِ شیعس خٲطرٕ ذمہ دٲری، یہِ شیعہ کوٗر ٲسۍتن، یہِ چھِ سُنیَس خٲطرٕ ذمہ دٲری۔ اَمہِ خٲطرٕ چھُ نعمانیَس بیٚیہِ باقین سارنٕے اَسہِ کیٛاہ پانہٕ ؤنۍ کَرُن، کیٛاہ؟ اتھواس۔ یہِ جنگ چھُ فوجی جنگہٕ کھۄتہٕ زیادٕ کیٛاہ؟ خطرناک۔ یِم جنازٕ چھِ پرٛٮ۪تھ گرس منٛز نیران۔ بے حیٲیی ہٕنٛدۍ طوٗفانن تبٲہی تہٕ بربٲہی یتھ وٕنکیٚس پھٔہلیمٕژ چھِ۔ یہِ تھوڑا بہت اَسہِ اَتھِ نظرِ چھُ گژھان۔ اَمہِ علاوٕ کیٛاہ چھُ ییٚتہِ گُزران کٔشیٖرِ منٛز، اس منبر پر، اس سٹیج پر بیان کرنے کے قابل نہیں ہے۔ یہِ چھا جاے أسۍ تُلو فروعی مسٲیلن پٮ۪ٹھ کرو گفتگو؟ یہِ چھا سُہ ٹایم أسۍ کرو مسلکی اختلافات؟ وٕنکیٚس ہا چھُ کٲشرٮ۪ن مُسلمانن ہُنٛد وجوٗد داوس پٮ۪ٹھ لوٚگمُت۔ گولیو سۭتۍ چھِنہٕ تیٖتیٛاہ وٕنکیٚس مران، ییٖتیٛاہ وٕنکیٚس سوشل میڈیا کہِ ویپنہٕ سۭتۍ چھِ کیٛاہ؟ کردار مران، اخلاق مران، ضمیر مران، حیا مران، غیرت مران، پاکیزگی مران، شرافت مران، عصمت مران، تار تار گژھان عصمت۔ ہر گرس منٛز، ہر گلی منٛز، ہر کوچس منٛز۔ ہر گرس منٛز، ہر گلی منٛز، ہر کوچس منٛز۔ اور یہِ قومن گولیو سۭتۍ چھِنہٕ قوم ختم گژھان کینٛہہ۔ تیٖرو تہٕ تلوارو سۭتۍ چھِنہٕ قوم ختم گژھان کینٛہہ۔ فوجی معرکہ آرٲیی منٛز چھِنہٕ قوم ختم گژھان کینٛہہ۔ اگر قوم ختم آسان گٔمٕتۍ، تیٚلہِ آسان ختم گٔمٕتۍ۔ یتھ قومس حیا گژھِ ختم، سُہ قوم چھُ صفحہ ہستی نِش کیٛاہ؟ مِٹان۔ یتھ قوم کٮ۪ن ماجن، بیٚنٮ۪ن، کورٮ۪ن ہٕنٛز عزت ختم گژھِ، سُہ قوم چھُ صفحہ ہستی نِش مِٹان۔ قومِ لوٗطس کیٛاہ گوٚو؟ آز چھِ سۄے کوٗشِش یِوان سانہِ کٔشیٖرِ منٛز کرنہٕ۔ تِم قوم چھِنہٕ مران یِمن گولٮ۪ن ہُنٛد سامنہٕ آسہِ۔ تِم قوم چھِ مران یِمن بے حیٲیی ہُنٛد سامنہٕ آسہِ۔ تِم قوم چھِنہٕ مران یِمن قومن تیٖر تہٕ تلوار یا دُشمن کیٛاہ مُقابلہٕ کٔرِتھ آسہِ۔ تِم قوم چھِ مران یِمن دُشمن یِم جدیٖد لیٹسٹ ویپن ہٮ۪تھ آسہِ کیٛاہ، بیٚیہِ آسہِ تران فِکرِ تہِ کِہیٖنۍ۔ یہِ اوس خامنہ ای صٲب وَنان، یِم گولٮ۪ن ہٕنٛدۍ شِکار گژھان، تِم چھِ شہادت کِس بُلند درجس پٮ۪ٹھ واتان۔ یِم سوشل میڈیا تہٕ بے حیٲیی ہٕنٛدِ ویپنٕکۍ شِکار چھِ گژھان، تِم چھِ زِندَے آسان، مگر کیٛاہ چھِ آسان؟ موٗدمٕتۍ چھِ آسان۔ ہُتھ ظٲہری جنگس منٛز چھُ مُسلمان بُلندی تام واتان، یتھ بے حیٲیی ہٕنٛدِس جنگس منٛز چھُ مُسلمان پستی تام واتان تہٕ ذلتس تام واتان۔ یہِ چھُ جنگ ژۄپٲرۍ وٕنکیٚس میانیو دوستو۔ اگر رٲژ سٕنٛزِ 10 بجہِ ٹرینہِ کِنۍ یِمو، توتہِ آسان زٕ ژور نفر کیٛاہ، کتٮ۪تھ سا دُکانہٕ پیٚٹھۍ پٮ۪ٹھ آوٕرۍ آسان۔ بٲنگۍ سٕنٛز بانگ چھِ گژھان، لۄکٕٹۍ لۄکٕٹۍ بچہِ، سڑکن پٮ۪ٹھ چھِ بچہِ آسان، واے تتھ دۄہس، واے تتھ دۄہس، ییٚلہِ کورِ تہِ یِتھے کٔنۍ آسان، اگر نہٕ وۄنۍ سانٮ۪ن گلین منٛز چھِ آسان، مگر ییٚمہِ ساتہٕ سانہِ یِمے کورِ سکوٗل کالج چھِ آسان گٔمژٕ، اَسہِ آسہِ باسان أمِس آسہِ چشمن گاش شوران پران پران، أمِس موبایلس سۭتۍ گِنٛدان گِنٛدان چشمن آسان کیٛاہ گاش۔ پتہٕ یُتھُے فیل چھِ نیران، پتہٕ چھِ تُلان تہٕ کران کیٛاہ؟ خۄدکٔشی۔ یہِ چھُ سُہ جنگ، یہِ چھُ سُہ جنگ ییٚتٮ۪تھ نہٕ فقط شیعہ سُنی اتحاد، ییٚتٮ۪تھ میٖنِنٛگ چھُ تھاوان، معنی چھُ تھاوان، مطلب چھُ تھاوان، پوٗرٕ اِنسانیت گژھِ اَتھٕ واس کرٕنۍ۔ یہِ چھُ سُہ جنگ یۄس آصفس مندرس منٛز چھِ ریپ کرناوان۔ یہِ سُہ چھُ جنگ یُس زن زینبس کراچی منٛز تتھ ڈسٹس تہٕ تتھ اتھ حظ گندگی ہٕنٛدِس ڈیرس منٛز ریپ کٔرِتھ ترٛاوان چھُ۔ یہِ چھُ سُہ جنگ وٕنکیٚس تیوٗتاہ یُس زن انسانس دٔرِندٕ چھُ یژھان بناوُن، حیوان چھُ یژھان بناوُن، چاروو چھُ یژھان بناوُن۔ یہِ چھُ سُہ جنگ یُس نہٕ ہندوستانس منٛز ہیٚنٛدۍ کورِ محفوٗظ تھایہِ۔ یہِ چھُ سُہ جنگ یُس نہٕ شیعہ کورِ محفوٗظ تھایہِ۔ یہِ سُہ چھُ جنگ یُس نہٕ سُنی کورِ محفوٗظ تھایہِ۔ یہِ چھُ سُہ جنگ یُس نہٕ آدمی ذات سُنٛد کورِ محفوٗظ تھایہِ کِہیٖنۍ۔ اَتہِ چھُنہٕ فقط شیعہ سُنی اتحاد معنی تھاوان کینٛہہ، اَتہِ چھُ تمام تِمن انسانن ہُنٛد اتحاد معنی تھاوان، یِمن انسانیتُک تہٕ حیاہُک تہٕ پاکیزگی ہُنٛد تہٕ شرافتُک کیٛاہ دگ سیٖنن منٛز آسہِ۔ لہذا یہِ مدِ نظر تھٲوِتھ چھِنہٕ أسۍ گفتگو کران کِہیٖنۍ۔ نہ کہِ أسۍ چھِ علمی طور کمزور، بہٕ نہٕ کینٛہہ، بہٕ آسہٕ علمی طور کمزور۔ الحمدللہ، تٔمۍ سٕے خمینی سٕنٛدِ برکت، ییٚمِس ییٚتہِ لیٚکھٕ پیٚیہِ، تٔمۍ سٕنٛدِ برکت چھِ ییٚتہِ ہر گلی کوچس منٛز شیعت کٮ۪ن بُنیادن ہٕنٛدۍ دفاع کرن وٲلۍ علماء موجود۔ البتہ تٔمۍ سٕنٛزِ یہِ آوازِ پٮ۪ٹھ لبیک ؤنِتھ اتحادٕکۍ علم پننِس اتھس کٮ۪تھ تُلن وٲلۍ تہِ کیٛاہ موجود۔ 2 جنوری، 2 جنوری آسہِ تۄہہِ یاد، 2 جنوری 2016، 2 جنوری 2016، ییٚلہِ میثم تمار سٕنٛدۍ پٲٹھۍ حق گویی ہُنٛد اظہار کرن وول علی سُنٛد اکھ غلام صرف امہِ کتھِ باپتھ پھاسہِ کوٗٹِس آو کھارنہٕ، صحراہس تنہٕ نِش جُدا کرنہٕ۔ سُہ اوس آلِ سعودن تنقید کران، کیازِ چھُو مُسلمانن ہُنٛد خوٗنہِ ناحق؟ کیٛاہ؟ یُس زن صرف اتھ جُرمس پٮ۪ٹھ آو قتل کرنہٕ، تٔمِس اوس جُرم، سُہ اوس تِمن ونان، یُس یہِ پونٛسہٕ یورپ تہٕ امریکہ گٔژھِتھ عیٲشی پٮ۪ٹھ خرٕچ چھُو کران، یہِ کیازِ چھُنہٕ سعودی عربس منٛز تِمن غریٖبن؟ تۄہہِ آسہِ باسان مکس تہٕ مدیٖنس منٛز تِم بجہِ بجہِ بلڈنگ وٕچھِتھ، سعودی عربس منٛز آسہِ نہٕ کٕہٕنۍ غربت۔ سعودی عربہٕ کٮ۪ن غریٖب علاقن ہٕنٛز حالت چھِ واریاہ خراب۔ شیخ نمر علی سُنٛد یہِ غلام اوس نہٕ شیٖن ہٕنٛز کتھ کران کینٛہہ۔ یہِ اوس نہٕ صرف شیٖن ہٕنٛز کتھ کران کینٛہہ، یہِ اوس سارنٕے مُسلمانن ہٕنٛز کتھ کران۔ اور 2 جنوری آو یہِ بے دردی سان أتھۍ کتہِ؟ تٔتھۍ سرزمیٖن پٮ۪ٹھ قتل کرنہٕ، یتھ سرزمیٖنہِ أکِس مچھِ ہُنٛد پر ژٹنُک اجازت تہِ چھُنہٕ۔ اور بدقسمتی سان، چونکہ ہمیشہ چھُ مظلومیت وٕچھمٕژ، بدقسمتی سان پوٗرٕ دُنیا یُس زن حقوق بشر، ہیومن رائٹس تہٕ انسانیتٕچ تہٕ احترامٕچ تہٕ عزتٕچ کتھ چھِ کران، ییٚمہِ ساتہٕ أمِس جنابس پھٲسۍ آیہِ دِنہٕ، کُنہِ طرفہٕ گٔے نہٕ آواز۔ آواز اگر تُج، سۄ تُج اکہِ مظلوم جمٲژ۔ امریکن تُج نہٕ آواز تِتھ کٔنۍ، یِتھ کٔنۍ اوترٕ ترکی منٛز اکھ سعودی جرنلسٹ جمال خاشقجی، یِتھ کٔنۍ تٔمِس خٲطرٕ تیوٗتاہ شور تُلُکھ۔ اکھ رائٹر یُس سٮ۪ٹھاہ بے دردی سان سعودی عربٕچہِ ترکی ہٕنٛدِ ایمبیسی منٛز تہٕ بیٚیہِ سفارت خانس منٛز ٹُکرٕ ٹُکرٕ آیہِ۔ گۄڈٕ کۭتیاہ یِم بے درد، کۭتیاہ ظٲلِم، کۭتیاہ جٲبِر۔ وۄنۍ مور ووٚن، اے، وۄنۍ کیٛاہ چھِس کتھ کرٕنۍ؟ اللہ اکبر۔ گۄڈٕ ییٚمِس زن اَسہِ سۭتۍ اختلاف آسہِ، تۄہہِ چھُو نا یوٗتاہ تہِ کلیج، تُہۍ ٲسِو أمۍ سُنٛد کیٛاہ؟ أتی چھُ تران فِکری، سعودی عربٕچ حکوٗمت کۭژاہ کیٛاہ غٲر مستحکم چھِ، تِم چھِنہٕ أکِس جرنلسٹ سٕنٛز کیٛاہ مخالفت تہِ ہٮ۪کان برداشت کٔرِتھ۔ اور پتہٕ تیوٗتاہ بے دردی سان تٔمِس قتل کران۔ تمہِ ساتہٕ تُل پوٗرٕ دُنیاہن تُج کانٛہہ آواز، صداے احتجاج کوٚرُکھ بُلند۔ مگر ییٚمہِ ساتہٕ اکھ دانشور، اکھ عالم، اکھ لیڈر، اکھ قائد، اکھ پیشوا، اکھ حق گو آواز دباونہٕ آیہِ، پھٲسۍ آیس دِنہٕ، زن نہٕ کیٛاہ اوس گوٚمتُے کینٛہہ۔ یہِ چھِ ییٚمہِ جمٲژ ہٕنٛز مظلومیت۔ یہِ چھِ ییٚمہِ جمٲژ ہٕنٛز مظلومیت کہِ سٲنۍ ٹاپ لیڈرشپ چھِ یِوان یِتھ بے دردی سان یِتھ کٔنۍ شہیٖد کرنہٕ اور دُنیا چھُنہٕ تِہنٛز کتھ تُلان کیٛاہ؟ کِہیٖنۍ۔ البتہ یِتھ کٔنۍ مےٚ اَمہِ برونٛہہ تہِ ووٚن، سعودی عرب آسہِ خۄش گژھان، شیخ نمر سٕنٛز آواز دبٲو أسۍ، حقٕچ آواز چھَنہٕ دبان۔ اگر حقٕچ آواز آسہِ ہے دبان، تیٚلہِ آسہِ ہے سٲنِس آقا تہٕ مولا سٕنٛز آواز کربلہٕ کِس مٲدانس منٛز دبیمٕژ۔ مگر آز چھُ مشرق کیو، مغرب کیو، جنوب کیو، شمال کیو، یورپ کیو، امریکہ کیو، افریقہ کیو، ہر طرف حسین علیہ السلام سٕنٛز آواز، ہیہات منا۔ حق گو انسانن ہٕنٛز آواز چھَنہٕ دبان کینٛہہ۔ حق گو انسانن ہٕنٛز آواز چھَنہٕ صحراہن منٛز بنٛد گژھان کینٛہہ۔ حق گو انسان چھِنہٕ مران ییٚمہِ ساتہٕ تِہنٛز سر یِن جُدا کرنہٕ کینٛہہ۔ یہِ چھُ دُشمنس بوٗل آسان۔ 61 ہجری ظٲلِم، سُہ گوٚو پتہٕ پاگل۔ اور أزیُک ظٲلِم بن سلمان تہِ چھُ پاگل گوٚمُت۔ آز تہِ چھُنہٕ تٔمِس کیٛاہ بِچٲرِس کیٛاہ اَتھِ یِوان۔ چھُ یمنس منٛز تہِ پھسیومُت۔ اوترٕ تہِ ییٚمہِ ساتہٕ کۭژاہ ذلت تہٕ رسوٲیی گٔے سعودی عربیس، پننی ٲس کۭتیاہ مُخٲلِف، ییٚمہِ تام تٔمۍ جمال خاشقجی سٕنٛز کیٛاہ تتھ لاشہِ ٹُکرٕ ٹُکرٕ کٔرِتھ، کۭژاہ بے عزت تہٕ کۭتیاہ رسوا گٔے۔ کل تھوٚد تُلنس لایق روٗدۍ نہٕ کِہیٖنۍ، یِم زن پانس حرمُک پاسبان تہٕ حرمُک محافظ ٲسۍ ونان۔ کۭتیاہ بے عزت تہٕ کۭتیاہ رسوا گٔے تِم۔ اور اَسہِ چھُ یقیٖن، پوٗرٕ یقیٖن کہِ شیخ نمر سُنٛد خوٗن گژھِ نہٕ ضایع۔ شیخ نمر سُنٛدُے خوٗن کرِ آلِ سعودین ہٕنٛزِ اتھ ظٲلِم حکوٗمتچہِ بُنیاد ہلایہِ اور یِہنٛدِ حکوٗمتٕکۍ شیراز بِکھارِ اور تتی اکھ عادلانہ حکوٗمت گژھِ تتہِ قٲیِم۔ یِہوٚے خوٗن بنہِ تمیُک سبب۔ یِہوٚے خوٗن دِنہِ تِمن قرار، کہِ یِتھ کٔنۍ وٕنکیٚس تِمن قرار تہِ چھُ کِہیٖنۍ۔ گرا چھِ دِوان یہودٮ۪ن سۭتۍ کران اتھٕ واس، گرا چھِ نصرانن سۭتۍ کران اتھٕ واس، گرا چھِ اسرائیلس سۭتۍ کران اتھٕ واس، گرا چھِ امریکہ سۭتۍ اتھٕ واس کران۔ شاید ما بچایہِ کیٛاہ؟ شاید ما بچایہِ اسرائیلی، شاید ما بچایہِ کیٛاہ امریکہٕے۔ مگر ییٚلہِ مظلوٗم سُنٛد خوٗن جوش چھُ ماران، پتہٕ چھُنہٕ نہ انسانس امریکہ ہٮ۪کان بچٲیِتھ، پتہٕ چھُس نہٕ ہٮ۪کان اسرائیل بچٲیِتھ۔ ییٚلہِ اللہ تبارک و تعالیٰ سُنٛد غضب نٲزِل چھُ گژھان۔ بیٚیہِ تہِ آسہٕ کینٛہہ کتھٕ یِم بہٕ تُہنٛدِس خدمتس ونہٕ ہا۔ 3 جنوری، 3 جنوری 1999، بس اشارے یوت کر تہٕ تُہنٛز زحمت کر تمام۔ 3 جنوری 1999 چھےٚ پاے کیٛاہ چھُ گوٚمُت؟ 3 جنوری 1999 منٛز ییٚلہِ دُنیا، أڑۍ ٲسۍ امریکہس برونٛٹھ کنہِ جُکان، أڑۍ ٲسۍ کیٛاہ روٗسس برونٛٹھ کنہِ جُکان۔ پننہِ تاریٖخٕکۍ یِم کامیٲبی ہٕنٛدۍ یِم زن چھِنہٕ حظ یِم اَسہِ یِم حصہٕ چھِ، یِم گژھن یاد آسٕنۍ۔ سانہِ لیڈرشپ تہٕ سانہِ قیادتٕچ ییٚمیُک چہرٕ مسخ کرنٕچ چھِ کوٗشش یِوان، یۄس نہٕ مسخ گژھِ کِہیٖنۍ۔ خمینی صٲبس کیٛاہ ہیٚکہِ کانٛہہ مسخ کٔرِتھ؟ خمینی صٲبس مُتعلق اگر کانٛہہ بُرٕ بلہٕ ونہِ، تٔمۍ سٕنٛز کتھ چھِ تِژھٕے، یُس زن آفتابس تھۄکھ لاینٕچ کوٗشش کیٛاہ کرِ، سۄ وسٮ۪س تہٕ یِیَس کیٛاہ؟ خمینی چھُ استقامت تہٕ پایدٲری ہُنٛد آفتاب یتھ انہِ گٔٹۍ دُنیاہس منٛز۔ خمینی چھُ شجاعتُک تہٕ علوی بہادری ہُنٛد اکھ کیٛاہ چمکتا ہوا ستارٕ یتھ بُزدلی ہٕنٛدِس دُنیاہس منٛز۔ 1999 منٛز امی جنابن خمینی صٲبن لیوٚکھ روٗس کِس صدرس گورباچوفس تٲریٖخی پیغام۔ دوٚپنس، گورباچوف، چٲنۍ دۄہ گٔے ختم۔ وۄنۍ ہسا یی کمیونزم کیٛاہ میوٗزیمسٕے منٛز یوت وٕچھنہٕ، اور نیٚبرِم کُنہِ جایہِ آسہِ نہٕ کمیونزمُک نام و نِشان۔ لُکھ ٲسۍ دَپان، ہتا یہِ کیٛاہ زانہِ سیاست؟ خبر کٔرمٕژ یتھ کٔنۍ۔ أسۍ تہِ چھِ کُنہِ کُنہِ ساتہٕ وَنان، ہے، تۄہہِ نہ سا پَزِ ہے نہٕ مُداخلت کَرٕنۍ کیٛاہ کِہیٖنۍ۔ لُکھ ٲسۍ دَپان، ہے، أمِس نہ سا پَزِ ہے نہٕ مُداخلت کَرٕنۍ کِہیٖنۍ۔ مگر کینٛہہ ٹایمٕے گوٚو، روٗسَس گٔے حصہٕ، کمیونزم گوٚو کیٛاہ تباہ تہٕ برباد۔ آز اگر وۄنۍ کانٛہہ ییٚژھِ کمیونزمَس منٛز وٕچھُن، سُہ کَتہِ یی اَتھِ؟ کَتہِ حظ؟ میوٗزیمَس منٛز۔ خمینی صٲبن ووٚن تَمہِ ساتہٕ تہِ أمِس گورباچوفس، دوٚپنس، گورباچوف، نہ ہیٚکی ژےٚ امریکہ بچٲوِتھ، سُہ چھُ پانہٕ کیٛاہ خطرس منٛز کیٛاہ پیوٚمُت، نہ ہیٚکی ژےٚ مشرق بچٲوِتھ، ژےٚ ہیٚکی فقط اسلام بچٲوِتھ۔ ژٕ یہِ اسلام کِس دامنس منٛز۔ کوٗتاہ توحیٖدُک طاقت اوس أمِس انسانس اندر، کوٗتاہ توحیٖدُک پاور اوس أمِس انسانس اندر۔ لُکھ چھِ گژھان یورپ تہٕ امریکہ تہٕ روٗس تِہنٛدٮ۪ن تلہٕ پتٮ۪ن لیونہِ خٲطرٕ۔ خمینی صٲبن ووٚن ڈنکے کی چوٹ پر گورباچوفس، یُس سپر پاور اوس تمہِ ساتہٕ، دوٚپنس، اگر ژےٚ بچُن چھُے، اتِکۍ دانشور سوزُکھ سٲنِس قُمس منٛز، أسۍ ہیٚچھناووکھ دیٖن کیٛاہ گوٚو، مذہب کیٛاہ گوٚو، خۄدا کیٛاہ گوٚو۔ ادٕ ہیٚکِو امہِ بمرٕ منٛز، ادٕ ہیٚکِو امہِ سہلاب منٛز، ادٕ ہیٚکِو امہِ گٹہٕ کار منٛز، ادٕ ہیٚکِو امہِ ہلاکت منٛز تُہۍ کیٛاہ بٔچِتھ۔ تُہنٛدِ نجاتٕکۍ سامان چھِنہٕ امریکہس نِش کینٛہہ، تُہنٛدِ نجاتٕکۍ سامان چھِ سٲنِس حوزہ علمیہ قُمس منٛز۔ وۄنۍ خمینی صٲبن، نہ چھَنہٕ لۄکٕٹ کتھ، نہ چھَنہٕ لۄکٕٹ کتھ أکِس سپر پاور انسانس امہِ انداز کتھ کرُن، أکِس طاقتور انسانس سۭتۍ امہِ انداز کتھ کرُن۔ یہِ چھِ سٲنۍ قیادت، یہِ چھِ سٲنۍ لیڈرشپ۔ اور برابر ہو بہو، ہو بہو، ہو بہو چھُ آز خمینی سُنٛد جانشین سید علی خامنہ ای تہِ دُنیہکٮ۪ن تمام سپر پاور طاقتن سۭتۍ امی انداز گفتگو۔ اسہِ روو نہٕ خمینی، اسہِ لوٚب خمینی خامنہ ای سٕنٛزِ شکلہِ منٛز۔ اسہِ نِش گوٚو نہٕ جُدا خمینی۔ خمینین ترٛوو اسہِ پنُن وجوٗد خامنہ ای صٲبنہِ شکلہِ منٛز۔ یوٚتام شیعہ تہٕ سُنی تٔمِس سۭتۍ آواز پٮ۪ٹھ لبیک کرن، دشمنانِ اسلام ہٮ۪کن نہٕ اسہِ پٮ۪ٹھ غٲلب گٔژھِتھ۔ کیٛاہ؟ کۭژاہ کوٗشش گٔے اتہِ تہِ۔ مےٚ چھُ وِزِ وِزِ ووٚنمُت، دوستو، یُتھُے أسۍ صُبحٲے آسو وۄتھان، پتہٕ یہِ خۄداے سٕنٛدۍ تِم نماز زٕ رکعت آسو پران، پتہٕ ییٚلہِ یِم اتھٕ تھوٚد آسو تُلان، یہِ نا پننٮ۪ن بچن ہٕنٛدِ خٲطرٕ، گۄڈٕ ٲسۍزیو حضرت زہرا سٕنٛدِس أمِس لولہٕ گوٚبُر تہٕ امام زمانہ سٕنٛدِس جانشین سید علی خامنہ ای سٕنٛدِ سلامتی، تندرستی، کامیٲبی، طوٗلِ عمرٕ خٲطرٕ کیٛاہ کیٛاہ کران؟ أمۍ سٕنٛدِس سایسی تل چھُ سون عزت تہٕ آبروٗ۔ أمِس لبیک وننسٕے منٛز چھُ کیٛاہ؟ سٲنۍ زندگی۔ اللہ تبارک و تعالیٰ تھٲیِن أمِس جناب سُنٛد سایہِ امام زمانہ سٕنٛدِس ظہوٗرس تام سانٮ۪ن سرن پٮ۪ٹھ دراز۔ اللہ تبارک و تعالیٰ تھٲیِن أمِس جنابس تمام خطراتو نِش محفوٗظ۔ اللہ تبارک و تعالیٰ کٔرِن أمِس جنابس پننِس مقصدس منٛز کامیاب۔ اللہ تبارک و تعالیٰ کٔرِن أہنٛدٮ۪ن سولجرن، یِم أہنٛدۍ سولجر شیعہ تہِ چھِ، سُنی تہِ چھِ، اللہ تبارک و تعالیٰ کٔرِن تِمن پننٮ۪ن دُشمنن مقابلہٕ کامیاب۔ یِم أمۍ سٕنٛدۍ دُشمن چھِ، تِمن کٔرِن نیست نابوٗد۔ یِم خطرات چھِ، تِم خطرات کٔرِن دوٗر۔ یِم چیلنج چھِ، تِم چیلنج کٔرِن دوٗر۔ یِم دُشمنان اسلام چھِ، تِمن کٔرِن نیست نابوٗد۔ یِم شیعہ سُنی اتحادٕکۍ دُشمن چھِ، تِمن کٔرِن نیست نابوٗد۔ یِم کشمیٖرٕکۍ دُشمن چھِ، تِمن کٔرِن نیست نابوٗد۔ یِم سانہِ اسلامٕکۍ تہٕ سانہِ اتحاد تہٕ بھایی چارگی ہٕنٛدۍ دُشمن چھِ، تِمن کٔرِن نیست نابوٗد۔ پردہ غیبس منٛز چھُ امام زمان عجل اللہ تعالیٰ فرجہ شریف پاک تہٕ پاکیزہ انسانن پیاران۔ مےٚ تہٕ سارنٕے دِیِن سۄ زندگی بسر کرُن، یۄس زندگی امام زمانہ پسند کرِ، سۄ زندگی دِیِن بسر کرنُک توفیق۔ یِم اولاد، یِم جوان تٔمِس بکار آسن، تِمن جوانن دِیِن اَسہِ تربیت کرنُک توفیق۔ یِم زندگی تٔمِس بکار لگن، تِم زندگی دِیِن بسر کرنُک توفیق۔ یُس مال تٔمِس بکار لگہِ، سُہ مال دِیِن حٲصِل کرنُک توفیق۔ یُس علم تٔمِس بکار لگہِ، سُہ علم دِیِن حٲصِل کرنُک توفیق۔ یِمن صلاحیتن سُہ جناب استعمال کرِ، پانس اندر دِیِن تمام تِم صلاحیت حٲصِل کرنُک توفیق۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ قل هو اللہ احد، اللہ الصمد، لم یلد ولم یولد ولم یکن لہ کفوا احد۔ ییٚتہِ چھُ اکھ سٲیِل حض۔